ٹاٹھیو بوزن والیو، یہِ چھُ صدائے حریت جموں کشمیر۔ اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ حریت قائد سید علی شاہ گیلانی سٕنٛز حراستی شہادت ہرگاہ کٲشرِس عوامس باپتھ وٕنکیٚنس دۄکھُک اکھ پہاڑ چھُ، مگر بحیثیت مسلمان چھُ اسہِ یتھ موقعس پٮ۪ٹھ صبر و استقامتُک مظٲہرٕ کٔرِتھ یہِ نۄقطہٕ ژیتس تھاوُن کہِ پرٛٮ۪تھ کٲنٛسہِ انسان سُنٛد وقتِ اجل چھُ رۄبن مُقرر تھوٚومُت۔ البتہٕ یہِ تہِ مٔشراوو نہٕ کہِ سانٮ۪ن ساسہٕ بٔدٮ۪ن معصوم مقتوٗلن ہٕنٛدۍ پٲٹھۍ چھُ گیلانی صٲبُن حراستی قتل تہِ بھارتی سامراج سٕنٛزِ گردنہِ پٮ۪ٹھ۔ بیٚیہِ روزو اتھ عزمس پٮ۪ٹھ کاربند کہِ غٲصِب بھارتس امہِ خوٗنہِ ناحقُک بدلہٕ ہٮ۪نس سۭتۍ روزو آزٲدی ہٕنٛز جدوجہد جٲری تھٲوِتھ تہٕ گیلانی صٲبنِس مشنس آبیٲری کرنٕچ بیترِ تِہنٛدِس روحس تسکیٖن دِنٕچ چھِ اکھ یِہے وتھ۔ ٹاٹھیو بوزن والیو، گیلانی صٲب روٗدۍ پوٗرٕ وٲنٛسہِ اسلام چہِ سربلندی سۭتۍ ییٚمہِ ریاستٕچہِ بھارتی قبضہٕ نِش آزٲدی باپتھ سرگرم۔ اتھ سۭتۍ پٲکستان کہِ حمایتٕکۍ تہِ عاشق، ییٚمہِ کِنۍ بھارتی حکمران تِمن مقبوضہٕ ریاستس اندر پنُن نمبر اکھ دشمن زانان ٲسۍ۔ تہٕ یِہوے چھُ وجہ کہِ پرٛٮ۪تھ دورس منٛز آیہِ بھارتٕکہِ طرفہٕ تِمن زیر کرنہٕ باپتھ جبر، لالچ، گرفتٲری، جیل تہٕ سٲزشہِ ورتاونہٕ۔ اوے چھُ یہِ کتھ تسلیٖم کہِ گیلانی صٲب چھُ از تامتھ سُہ وٲحد کٲشُر یِمن زن پننہِ زندگی ہُنٛد زیادٕ حصہٕ بھارتی جیلن تہٕ عقوبت خانن منٛز گُزرُن پیوٚو، مگر پننہِ اصوٗلی موقفہٕ نِش آے نہٕ باز کینٛہہ۔ چوٗنٛکہِ کٲشرِس عوامس نِش چھُ گیلانی صٲب رحمتِ حق سپدنہٕ پتہٕ تہِ أکِس پرٛزلوٕنۍ تارکہٕ سٕنٛز حیثیت تھاوان۔ اس لیے یتھ عوامس مایوس سپدنُک یا دٔچھِنۍ کھووُرۍ وٕچھنُک چھُنہٕ کانٛہہ خیال، نہ ہیٚکہِ کانٛہہ خیال پٲدٕ سپدِتھ، بلکہِ یُس عظیٖم مشن، یُس مُقدس وتھ گیلانی صٲبن پننہِ پوٗرٕ زندگی ییٚمہِ باپتھ وقف کٔر تہٕ سۄ وتھ تیار کٔر، تتھ پٮ۪ٹھ چھُ اسہِ قٲیِم روزُن۔ أتھۍ منٛز سون یزتھ تہٕ کامیٲبی۔ انداز گژھِ سپدُن کہِ ییٚمِس قائد سٕنٛدِ حراستی شہادتہٕ پتہٕ تہٕ دُشمن یوٗت خوف زدٕ آسہِ کہِ لُکن یِیہِ کرفیو لگٲوِتھ جنازس منٛز شرکت نِش ٹھوٚر کرنہٕ، تٔمۍ سُنٛد مشن کوٗتاہ عظیٖم تہٕ برحق گژھِ آسُن۔ الغرض، گیلانی صٲب اوس تہِ تہٕ روزِ تہِ کٲشرِس عوامس بھارتہٕ کہِ جبری قبضہٕ تل آزٲدی باپتھ أکِس وتہٕ ہاوکہِ سٕنٛز حیثیت تھاوان۔ بھارتی حکمران تھٲوِن یہِ کتھ نوٹ کہِ جبر، کرفیو، گرفتٲری تہٕ غٲر انسٲنی حربو سۭتۍ ہٮ۪کن نہٕ تِم سید علی گیلانی سٕنٛدِس مُقدس مشنس قطعاً روٚٹ کٔرِتھ۔ خاص کتھ باتھ وٲژ اند۔ دِیِو اجازت، خۄدایس حوالہٕ۔